बिस्मिल्लाहिर्रहमानिर्रहीम। अस्सलामु अलैकुम नाजरीन, आप देख रहे हैं तामील इरशाद और तामील इरशाद के साथ मैं हूं आपका मेज़बान साहिल नज़ीर वानी। अभी हम मौजूद है यहाँ टाउन हॉल कुंजर में। जी हाँ नाजरीन, मैं आपको बताऊं, बज़्म अदब गुलमर्ग की जानिब से टाउन हॉल कुंजर में एक तकरीब का इनेकाद हो रहा है, जिसमें अब्दुर्रशीद शहबाज की 3 किताबों की रस्म रहनुमाई अंजाम दी जाएगी। इस तकरीब में जम्मू कश्मीर के जो मशहूर व मारूफ अदीब है, शायर है, वो इस तकरीब में मौजूद होंगे। तो नाजरीन, आप इस तकरीब को रूबरू देख Irshad शहबाज साहब यह ज़ाती तहरीक दित अमीर बहरहाल मगर हुकूमत तमील करनस मज बहुत तामील इरशाद तो बहुत प्रत इरशादस तामील करने खतर कोशिश करान कि बस वाकई अजीब कैफियत ये कि बहुत सहाबत सहित वाबस्त मे उस्ताद ये सहाबत उस्ताद इमदाद साकी सर क्योंकि सहाबत अदबस बोड़ गहरा ताल्लुक नजदीकी ताल्लुक मगर सहाबियन तो सहाबत अदब एक त्रोमुत इन चीज़ों में एजाज तो मीनस इदारस एजाज कि यम ताल्लुकात उस्तवार करने की कोशिश ये तेली नेरन रियात रहना यम पगह थक लाए सोन ब्रो यम जन जनरेशन सिकम पेश कर ये तिमन दपो नस तो छु छपावा तो छु लेखन ओई बंद करो तुम दरवाजा तेली नेर न इस ब्रो की हां खुशकिस्मती हूं मकाम कि आज सबूत बज़्म अदब गुलमर्ग तारुफ तिमन यमन असजान कि मगर ये तान आज लोग पता ये बज़्म अदब गुलमर्ग कसा अरबी कौन कर अन खतर मुबारक करती हैं अदा खासकर वतन। हमारे साथ अभी मौजूद है प्रोफेसर शाद रमज़ान, डिपार्टमेंट ऑफ कश्मीरी से। हम इससे भी जानना चाहेंगे आज के इस इम्पॉर्टेंट इवेंट के बारे में। जी सर, आपका खैर मकदम तामील इरशाद में। जो आज की तकरीब है जी, किताब जो इसमें 3 किताबें रिलीज़ हुई हैं, मुझे इस बात का फ़ख्र है और मैं खुश हूँ कि आज भी कश्मीरी कौम जो है वो ज़िंदा है लिसानी एतबार से, यानी कश्मीरी ज़बान हमारी मादरी ज़बान है, इसी में हमारी आइडेंटिटी, इसी में हमारा तशख़्ख़ुस है। और इस ज़बान में जो लिटरेचर है ललदत से लेकर आज तक, शेखुल आलम से लेकर आज तक, मुझे लगता है कि वो एक ऐसा ख़जाना है जिसमें हमारी तहज़ीब है। जी सर, अगर हम आज का ये दौर देखें, टेक्नोलॉजी का दौर है, सोशल मीडिया का दौर है, तो इस लिटरेचर की कितनी ज़्यादा अहमियत है, आप इसको किस नज़रिए से देखते हो? मुझे लगता है कि हर दौर में लिटरेचर की अपनी एक अहमियत है, ख़ासकर ज़बान के एतबार से, क्योंकि ज़बानी एक मीरास है और वहाँ तो ज़रूरी है कि लोग उस तरफ ज़्यादा वाकिफ़ हैं। सर, जैसे कि आप ताल्लुक़ रखते हैं हायर एजुकेशन डिपार्टमेंट से, क्या ऐसा नहीं हो सकता इस कश्मीरी सब्जेक्ट को एज ए कंपलसरी सब्जेक्ट बनाए, या रिकमेंडेशंस होनी चाहिए कि कश्मीरी को कंपलसरी होना चाहिए अगर हम जम्मू कश्मीर की रीजन की बात करें? देखिए, जो हमारा होता है तालीमी निसाब, अगर जिस कौम के तालीमी निसाब में उनकी मादरी ज़बान शामिल न हो, वो कौम कभी तरक्की नहीं कर सकते इल्मी मैदान में। दूसरी बात यह है कि कश्मीरी फर्स्ट प्राइमरी से 8वीं तक कंपलसरी है। वही सर मैं कह रहा था, अप टू यूनिवर्सिटी लेवल। जी जी जी, अगर हम मास्टर्स डिग्री की बात में बात करें तो वहाँ तो ऑलरेडी है, सब्जेक्ट इज़ देयर। बट जैसे आपने कंपलसरी की बात की, अप टू 8th आपने खुद कहा कि व्हाई नॉट इन 9th 10th, व्हाट्स द रीजन? इसलिए मैंने कहा कि गवर्नमेंट को चाहिए, सरकार को चाहिए कि इस ज़बान को
9th اور 10th میں جلد سے جلد اس مضمون کو کمپلسری مضمون کی حیثیت سے اپنا درجہ جو ہے وہ دلایا جائے، کیونکہ اسے ایک فائدہ یہ ہے کہ اگر آپ 8ویں تک کشمیری پڑھتے ہیں، پھر 9th میں نہیں ہے، پھر 10th میں نہیں، پھر 11ویں سے پڑھتے ہیں، اس لیے اس میں تو بیچ میں جو بیچ آتا ہے، جو 2 کلاسیں آتی ہیں، وہ تو نقصان ہے کشمیری قوم کے لیے، کشمیری بچوں کے لیے، لہٰذا خاص کر 10th کلاس کے 9th کلاس کے لیے بہت ضروری ہے۔ میں گزارش کروں گا سرکار سے، اگر دوسری بات میں کہوں گا کہ اب یہ تو سرکاری زبان ہے، اس کا سرکاری زبان کا درجہ ملا ہے، اگر سرکار سچ میں سیریس ہے، اگر ہماری سرکار آج کی جو سرکار ہے تو اگر وہ سچ میں سیریس ہے کشمیری قوم کے لیے، کشمیری زبان کے لیے، اگر یہ سچ میں سرکاری زبان کا درجہ رکھتی ہے تو ان کو چاہیے کہ کشمیری کو 9th اور 10th میں جلد سے جلد اس سبجیکٹ کو منظوری دے۔ شکریہ، تھینک یو ویری مچ۔ کیونکہ بہت الگ الگ ناو ہے کہ تکیازِ بشر صبر تہ فرمو مے تیل سارے ہند ناو تو میانہ خاطر گژھِ مشکل۔ بہت یتھ تقریب من شامل تمام ذی عزت واجب الاحترام مہمانن، یارن، دوستن، اولادن تو خواتینن وتھ ؤنِتھ خوش آوائی کران یمو میٲنِس تو بزمِ ادب گلمرگ کشمیر کس عالوس پہ یور تشریف اون تو بخشک پنہ تشریف آوری ست یتھ تقریبی رونق تو دل۔ مگر اک اعلان کرنا کہ اچھے تۄہہِ روحٲنی غذا تہِ پٲدٕ خٲطرٕ میسر، تمہِ خٲطرٕ چھُ اَسہِ محترم عبدالغفار کانی تِم اَنن تشریف تہٕ تِم کرن یہ سا یہ شہباز صٲب پیش۔ ناظرین اس سۭتۍ ونکٮ۪ن موجود عبدالرشید شہباز، مزید کرو أسۍ یِمن سۭتۍ کتھ۔ السلام علیکم۔ السلام علیکم۔ وعلیکم السلام۔ بہٕ حظ چھُس عبدالرشید شہباز، روزان چھُس وگمنہِ تہٕ مےٚ چھِ حظ 3 کِتابہٕ لیچھمژٕ۔ أکِس کِتابہِ چھُ ناو وٲنٛس وٲژٕم اِنتظارس، بیٚیِس کِتابہِ چھُ ناو شِلس منٛز رٔچھِتھ چھُم، تہٕ 3مہِ کِتابہِ ہُنٛد ناو چھُم تر درام خوابس۔ عبدالرشید صٲب یِمن 3 کِتابن کوٗتاہ ٹایم لوٚگوٕ تۄہہِ لیکھنس؟ چوٗنٛکہِ بہٕ وَنہٕ تۄہہِ مےٚ لیچھِ یِم کِتابہٕ مگر زندگی ہٕنٛدٮ۪ن ٲخری ایامن منٛز، وٕنکٮ۪نس چھُس بہٕ یِہوٚے نہ مٲنۍتو تُہۍ لوسوُن آفتابٕے مٲنِو، تہٕ یہِ مےٚ نِش چھُ واریاہ خزانہٕ موٗجوٗد، مےٚ چھُ واریاہ ذخیٖم یہِ ہسا یہِ دفتر موٗجوٗد پننہِ کلامُک۔ سُہ چھُ نثرس منٛز چھُ، یہِ حظ یہِ اُردوٗوس منٛز چھُ، کٲشرِس منٛز چھُ، مگر مےٚ چھُنہٕ زٕہٕنۍ یہِ خیال کوٚرمُت کہِ بہٕ ہسا کرٕ کانٛہہ تصنیٖف یہِ ہسا شایع۔ خیر بہٕ کوٚرہس پننیو کینٛژو دوستو رفیٖقو امہِ خٲطرٕ تیار، یتھ منٛز میٖر افروز صٲب چھُ، ہلال صٲب چھُ، یہِ حظ یہِ عتیق اللہ عتیق صٲب چھُ، تہٕ مشتاق بیتاب بدرنی صٲب چھُ، تہٕ فیاض تلگمی صٲب۔ عبدالرشید صٲب کتہِ پٮ۪ٹھ گوٚو تۄہہِ زندگی منٛز یہِ شوق کِتاب لیکھنُک؟ بہٕ اوسُس 8مہِ جمٲژ پران ییٚلہِ زن مےٚ یہِ شوق وۄتلیو، یعنی مےٚ اوس زندگی منٛزٕے بچپن پٮ۪ٹھے اوس مےٚ امیُک سٮ۪ٹھاہ شوق کہ بہٕ تہِ لیکھٕ ہا کینٛہہ، بہٕ تہِ پرٕ ہا کینٛہہ۔ خوش قسمتی سۭتۍ مےٚ نیوٗ چندیلورا ہاے سکوٗلس منٛز ایڈمِشن 8مہِ جمٲژ منٛز، تہٕ تتہِ اوس ہیڈ ماسٹر فاضل کشمیری صٲب مرحوٗم، تِمن کٔرِنۍ خۄدا تعالیٰ مغفرت۔ تِم ٲسۍ تتہِ ہیڈ ماسٹر، تِم ٲسۍ بڑِ پایہِ تھدِ پایِکۍ عالِم، مُفکر، ادیٖب تہٕ سنگیٖت کار، مُصوِر تہٕ شاعر۔ تُہۍ روٗدوٕ حظ أتھۍ سۭتۍ مُستحق کِنہٕ تُہۍ ٲسِو اَمہِ ورٲے کینٛہہ جاب واب تہِ کران، کِنہٕ أتھۍ سۭتۍ روٗدِو تُہۍ کنٹِنیوٗ أتھۍ کامہِ سۭتۍ؟ بہٕ اوسُس یہِ ہسا ایجوکیشن ڈپارٹمنٹس منٛز گۄڈٕ یہِ ہسا ٹیٖچر، پتہٕ اوسُس بہٕ لیکچرار تہِ، تہٕ مےٚ چھُ بہٕ حیثیت لیکچرارٕے گوس بہٕ حظ فارغ اَتہِ ایجوکیشن ڈپارٹمنٹ منٛز۔ یتھ ایجہِ منٛز تہِ کوٗتاہ شوق چھُو تۄہہِ وٕنکٮ۪ن ییٚمہِ لنگویج ہُنٛد یا کِتاب لیکھنُک یا باقین دیُن درس کِتاب لیکھنس کُن؟ بہٕ وَنہٕ گۄڈنٮ۪تھ مےٚ نِش چھِ وٕنکٮ۪نس 5-8 کِتابہٕ بیٚیہِ تہِ تیار، یِم زن صرف پیاران کتھ شایع گژھنس، تہٕ بہٕ چھُس امہِ علاوٕ دِوان، چوٗنٛکہِ مےٚ توٚر فِکرِ کہِ سٲنۍ کٲشِر زبان یۄس چھےٚ یہِ چھےٚ پتھ گژھان، کیٛازِ ساننٕے گرن منٛز یُس نٔو پٲدا یِوان چھِ تِم چھِنہٕ کٲشُر زانٲنی۔ عبدالرشید تُہۍ کیٛاہ وجہ چھِو ونان کیٛازِ چھِ یہِ زبان پتھ گژھان دۄہ کھۄتہٕ دۄہ؟ وجوٗہات کیٛاہ چھِ یہِ چھُ پننہِ تجرُبہٕ سۭتۍ ؤنِو؟ یہِ چھُ کیٛاہ تھامَتھ اَتھ وَنان دِکھاوَٹ۔ یِم چھِ وٕنکٮ۪نَس سٲنۍ بَچہِ یِم چھِنہ تِم چھِ کَران فارین کَنٹرٛیٖزَن سۭتۍ مُقابلہٕ کَرنٕچ کوٗشِش، أڑۍ چھِ یَژھان انگریزی کَرناوان بَچَن ابتدا پٮ۪ٹھَے، أڑۍ چھِ اُردو، أڑۍ چھِ فارسی، أڑۍ چھِ بیٛاکھ چیٖز کَران، چوٗنٛکہِ مگر أسۍ چھِ پنٛنہِ اَتھ ماجہِ زیوِ زَکھ دِوان۔
دپان یتھ قومس زیو آسہِ ماجہِ زیو آسہِ پنٕنۍ زبان آسہِ موجوٗد تہٕ سُہ قوم چھُ پھبان تہٕ ترقی کران یتھ قومس پنٕنۍ یہِ لنگویج پنٕنۍ زیو گٔے ختم میون مطلب چھُ پنٕنۍ زبان گٔے ختم سُہ قوم چھُ مران لہذا بہٕ چھُس دِوان تمام وٕنکٮ۪نس یِم سکوٗلن منٛز چھِ پران کالجن منٛز چھِ پران یونیورسٹین منٛز چھِ پران نوجوان تور تِمن چھُس بہٕ دِوان دعوت کہِ تِم یِن سٲنۍ بزمِ ادب گُلمرگ کشمیٖرُک دروازٕ چھُ امہِ خٲطرٕ یَلہٕ تتہِ چھُ انشاء اللہ امِچ تربیت سپدان تہٕ یہِ أسۍ چھِ زبان برونٛٹھ برونٛٹھ پکناونٕچ کوٗشش کران شکریہ. الحمدُاللہ السلام علیکم.